سبحان اللہ۔ سبحان الله والحمد لله ولا إله إلا الله، الله أكبر، ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا ومرشدنا وطبيب قلوبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. حم. والكتاب المبين. إنا أنزلناه في ليلة مباركة إنا كنا منذرين. فيها يفرق كل أمر حكيم. وقال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، أستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن تنالوا البر حتى تنفقوا مما تحبون. وقال الله تبارك وتعالى في شأن حبيبه المصطفى صلى الله عليه وسلم، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔرِو سٲری بابا، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وسلم سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وسلم سيدنا. وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. لگی نئی ژےٚ پایہِ۔ یا رسول اللہ۔ ژےٚ پاے۔ نعت پاک سون تعریف کٔرِتھ قبول۔ یا اللہ، سٲنۍ نعتِ شریف پرٕنۍ قبول۔ یا اللہ، سٲنۍ آبگُزٲری قبول۔ سون جمع گژھُن قبول۔ یا اللہ، کر سون جمع گژھُن قبول۔ یا اللہ، ژےٚ چھُے معلوم، از یتھ عظیم شبس اندر أسۍ کٔرۍ ہر خواہش چٲنِس دربارس اندر۔ یا اللہ، چھِ بڑ حاجت، أسۍ چھِ بڑ گنہگار۔ یا اللہ، أسۍ چھِ بڑ گنہگار۔ یا اللہ، ژٕ چھُکھ بوٚڑ عفو کرن وول۔ یا اللہ، زن مےٚ پننہِ عظمت وسیلہٕ۔ یا اللہ، پننہِ بزرگی ہٕنٛدِ مےٚ وسیلہٕ۔ یا اللہ، پننہِ عظمت کہِ پاس، پننہِ بزرگی ہٕنٛدِ پاس از کر سانٮ۪ن گناہن صغیرن، گناہن کبیرن۔ یا اللہ، کر ییٚمہِ جماعت کٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گناہن عفو۔ یا اللہ، أسۍ چھِ پیاران، أسۍ چھِ منگوٕنۍ پیاران چٲنِس دربارس اندر۔ یا اللہ، أسۍ چھِ بڑِ گناہگار۔ یا اللہ، مےٚ وسیلہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، از مت وٕچھ سانٮ۪ن گناہن کُن۔ از وٕچھ پننِس عفوس کُن، از وٕچھ پننِس مغفرتس کُن۔ یا اللہ، پننہِ عظمت کہِ پاس، پننہِ مغفرت کہِ پاس، از کر سانٮ۪ن گناہن عفو۔ یا اللہ، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، أسۍ چھِ منگان، از یِم یتھ جماعتس اندر بیمار، تِمن شفا۔ یا اللہ، یِم سانٮ۪ن گرن منٛز در بستر بیمار، تِمن شفا۔ یا اللہ، یِم دُنیہکیو دادیو چھِ کٔرمٕتۍ ابتر، یِم دُنیہکیو دادیو چھِ کٔرمٕتۍ پریشان۔ یا اللہ، یِم دُنیہکیو غمو چھِ کٔرمٕتۍ پریشان یوان۔ یا اللہ، أسۍ چھِ منگان، اَسہِ دِ دُنیہکیو غمو منٛز آزٲدی۔ یا اللہ، از کر دُنیہکیو غمو منٛز آزاد۔ یا اللہ، از کر دُنیہکیو مشکلو منٛز آزاد۔ یا اللہ، یِم گرن منٛز آمیٖن کران، یا اللہ، تِم تہِ کرُکھ آزاد۔ یا اللہ، یِم یتھ مسجد پاکس اندر آمٕتۍ باامید، یا اللہ، اَسہِ منٛز کر ژٕ از ناامید۔ یا اللہ، اَسہِ منٛز کر ژٕ از ناامید۔ یا اللہ، اَسہِ کر یہِ عرضی در دربار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یا اللہ، سٲنۍ عرضی کٔرِنۍ تھاو قبول۔ یا اللہ، سٲنۍ عرضی کٔرِنۍ تھاو قبول۔ یا اللہ، سٲنۍ عرضی کٔرِنۍ قبول۔ از کر سانٮ۪ن عرضین دستخط۔ از کر سانٮ۪ن عمرن برکت۔ از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا اجمعین۔ آمین یا رب العالمین۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمجیدات، بے حد تہلیلات چھُ بنکٔمِس رب العالمینس کُن، یُس سون خالق تہٕ مالک چھُ، ییٚمِس سوا نہٕ کانٛہہ تہِ سون پالن ہار چھُ۔ اور تٔمِس رب العالمینس کُن ٲسِن بے حد حمد و ثنا، ییٚمہِ رب کائناتن أسۍ وٕنکٮ۪ن پننیو گرو منٛز کٔڑِتھ پننِس عظیٖم یتھ جامعس، یتھ مسجد پاکس اندر کٔرِن جمع۔ أسۍ أنۍ مختلف جایو پٮ۪ٹھ، بازرن منٛز، گرو منٛز أنۍ کٔرِتھ یتھ عظیٖم گرس اندر کٔرِن جمع۔ اور اللہ تعالیٰ ہس کرو دعا، یا اللہ، اَسہِ دِ بار بار یِمن مسجدن منٛز یِنُک توفیق، بار بار یِمن محفلن منٛز یِنُک توفیق۔ تہٕ معزز سامعین و ناظرین، یہِ ٲسِن بے شمار درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم سٲنۍ رہبر و رہنما چھِ ہر حالتس اندر، اور یِہنٛزِ غۄلٲمی پٮ۪ٹھ أسۍ فخر زِ ناز ہر ساتہٕ دُنیاہَس اندر تہِ، قبرِ منٛز تہِ اور محشر کِس میدانس اندر تہِ آسہِ اَسہِ انشاءاللہ الرحمن ناز أکِس کتھِ پٮ۪ٹھ کہِ أسۍ چھِ داغدار جناب محمد صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین و ناظرین، چونکہ از گٔے أسۍ یتھ عظیم شبس اندر، یتھ ناو چھُ لیلۃ البراءت، یعنی شب برات۔ چونکہ شب برات کیازِ چھِ یِوان؟ کینٛہہ دوست چھِ سوال کران، دپان شب برات سُنٛد ناو چھُنہٕ قرآن، مطلب قرآن و سنتس اندر کِہیٖنۍ۔ اگر تُہۍ ناو چھُو تھاوان شب برات، یہِ معنی کیٛاہ؟ شب گوٚو شب، یعنی شب گٔے راتھ، شب۔ برات گٔے آزٲدی۔ یعنی کمہِ تام چیٖز نِش چھِ أسۍ انشاءاللہ آزٲدی گژھن واجِنۍ۔ یعنی کمہِ نِش چھِ آزٲدی گژھن واجِنۍ؟ از نارِ جہنم۔ تۄہہِ آسہِ یاد، پٔتمہِ رٮ۪تہٕ کوٚر مےٚ حدیث بیان جامعس اندر کہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، کہِ مختلف احادیثن ہٕنٛز چھِ یہِ روایت، مختلف احادیثن ہُنٛد چھُ یہِ مفہوم کہِ یتھ رٲژ اندر چھِ تیٖتیٛاہن لوٗکن کران نارِ جہنم نِش آزاد، ییٖتیٛاہ بنی کلب کٮ۪ن، ییٖتیٛاہ بنی کلبس جب چھِ، اور تتھ جبس یوٗتاہ نوٗن چھُ، نوٗن چھُ سمجھان، مطلب جٔژ وال چھُ۔ تمہِ کھۄتہٕ تہِ زیادٕ چھُ اللہ تعالیٰ کران لوٗکن آزاد از یتھ شبس اندر در نارِ۔ یعنی یتھ شبس اندر چھِ آزٲدی نارِ جہنم نِش گژھان، برات گژھان از نارِ جہنم۔ شب گٔے رات، لیلۃ البرات چھِ ونان عربی پٲٹھۍ، اور برات گٔے آزٲدی چھِ گژھان از نارِ جہنم۔ توے چھِ ونان شب برات۔ تہٕ معزز سامعین ناظرین، از آیہِ أسۍ یتھ عظیم جامعس اندر، عظیم مسجد اندر، مسجد پاکس اندر، یتھ عظیم شبس اندر۔ اللہ تعالیٰ سُنٛد درگاہ، یا اللہ، ییٚمہِ مقصد خٲطرٕ وٕنکیٚن جمع گٔژھِتھ۔ أسۍ چھِ بٔڑۍ گۄناہگار، اَسہِ کر سانٮ۪ن گۄناہن۔ یا اللہ، أسۍ چھِ قرض دار، سٲنِس قرضس کر۔ أسۍ چھِ مرض دار، سانٮ۪ن مرضن کر۔ تہٕ معزز سامعین، یہِ چھِ وننٕچ کتھ۔ یعنی یتھ چھُ اَسہِ سٹارٹ ییٚمہِ رٲژ ہُنٛد گژھان چھُ غروب شمس پٮ۪ٹھ، غروب آفتاب پٮ۪ٹھ، تاکہ طلوع فجرس تام۔ یۄس یہِ راتھ چھِ، یہِ چھِ منٛگنٕچ راتھ۔ یتھ منٛز چھُ ناد دِوان رب العالمین پننٮ۪ن بندن۔ رب سٕنٛز رحمت چھِ ژھاران۔ باقین دۄہن چھِ بندے ژھاران رب سٕنٛز رحمت۔ مگر آز چھِ غروب شمس پٮ۪ٹھے طلوع فجرس تام اللہ تعالیٰ ناد دِوان پننٮ۪ن بندن۔ ألا من مستغفر فاغفر له، ألا من مسترزق فارزقه، ألا من مبتلى فعافه، ألا كذا، ألا كذا حتى يطلع الفجر۔ یعنی اللہ تعالیٰ چھُ ناد دِوان پننٮ۪ن بندن، اے میانیو بندو، چھا تۄہہِ منٛز کانٛہہ مغفرت منٛگن وول؟ آز کرس بہٕ۔ چھا تۄہہِ منٛز کانٛہہ، یعنی رزقس وُسعت منٛگن وول؟ آز کرس بہٕ رزقس وُسعت۔ چھا تۄہہِ منٛز آز کانٛہہ یُس کُنہِ غمس منٛز، کانٛہہ تہِ غم۔ ألا من مبتلى، یعنی کُنہِ تہِ منٛز چھُ مبتلا، کُنہِ تہِ غمس منٛز پریشٲنی چھُ مبتلا۔ سۄ صحت رنٛگہٕ ٲسۍتن پریشٲنی، سۄ مالہٕ رنٛگہٕ ٲسۍتن پریشٲنی، اولاد رنٛگہٕ ٲسۍتن پریشٲنی، دُنیا رنٛگہٕ ٲسۍتن پریشٲنی یا عقبیٰ رنٛگہٕ ٲسۍتن پریشٲنی، یۄس پریشٲنی چھو، آز منٛگِو مےٚ، بہٕ کرو تَمہِ پریشٲنی منٛز۔ تہٕ وۄنۍ گژھِ بندٕ آسُن۔ آز تہِ چھِ أسۍ یَتھ رٲژ ہیلہٕ تہٕ بہانہٕ ژھانڈان۔ بیشتر یِم احادیث یتھ شب برٲژ متعلق چھِ بیان کٔرمٕتۍ جناب محمد رسول۔ اکثر چھِ تِم ضعیف احادیث۔ اکثر چھِ تِم ضعیف احادیث اکثر۔ مگر ییٚلہِ تَمہِ برٛونٛہہ أسۍ وٕچھو، یۄس 15مہِ رمضان، 15مہِ شعبانٕچ روزٕ چھِ، سۄ چھِ ثٲبت بخاری مسلم۔ گۄڈٕ سمجھزیو کتھ۔ یُس صوم چھُ، یُس پگہٕچ، یعنی پگاہ چھُ 15 شعبان، 15 شعبان المعظم۔ امہِ دۄہ روزٕ روزُن۔ اور ماہِ شعبانس منٛز اکثر روزٕ روزُن۔ اکثر ٲسۍ ماہِ شعبانس اندر روزٕ روزان جناب محمد۔ یہِ روزٕ چھُ ثٲبت صحیح حدیث۔ مگر یُس قیام، یعنی یتھ رٲژ اندر قیام کرُن، عبادت کرٕنۍ، ریاضت کرٕنۍ، یِم ٲسۍ عام طور علماء کرام احادیث چھِ بیان کران، اکثر چھِ تِم ضعیف احادیث۔ اور أتھۍ بُنیادس پٮ۪ٹھ چھُ وننہٕ یِوان، ضعیف حدیثس پٮ۪ٹھ ہٮ۪کو نہٕ عمل کٔرِتھ کِہیٖنۍ۔ اور گۄڈٕ چھُ یِمن ٹاٹھٮ۪ن میون سوال یہِ، اگر ضعیف حدیث چھُ مگر صحیح حدیث چھُنہٕ کانٛہہ ٹکراوان کینٛہہ۔ مثلاً، یتھ شبس اندر، یتھ رٲژ اندر عبادت کرٕنۍ، رٲتۍ راتس بیدار روزُن، ذکر و اذکار کرُن، مختلف مناجات کرٕنۍ، یعنی اللہ تعالیٰ ہس منٛگہٕ منٛگہٕ۔ یہِ چھُ ثٲبت کمو سۭتۍ؟ ضعیف۔ یعنی تِم چھِ ضعیف احادیث۔ ضعیف معنی گوٚو نہٕ یہِ حدیث چھُ غلط۔ گۄڈٕنیتھ چھِ یتھ کتھِ پٮ۪ٹھ لگ بگ متفق سٲری علماء کہِ ضعیف، فضائل اعمالس منٛز چھُ ضعیف حدیث آسان عملہٕ خٲطرٕ کٲفی۔ ییٚتٮ۪ن فضیلت کِس بابس منٛز، فضیلت کِس بابس منٛز چھُ ضعیف حدیث پٮ۪ٹھ عمل کرٕنۍ جٲیز۔ اور یہِ چھُ فضیلت، یعنی اللہ تعالیٰ چھُ منٛگہٕ منٛگہٕ کران۔ رٲژ ہٕنٛز فضیلت، ماہِ شعبانٕچ فضیلت چھِ ضعیف حدیثن سۭتۍ۔ اور ییٚلہِ وۄنۍ روزن ہُنٛد مسلہٕ چھُ، سُہ چھُ کمو سۭتۍ ثٲبت؟ صحیح حدیث۔ اور اگر یتھ عبادتس منٛز اکہِ سایڈٕ، مطلب، چونکہ شبُک معاملہٕ چھُ، اگر ثٲبت چھُ شب ضعیف حدیث، عبادت کرٕنۍ چھِ ثٲبت کمو سۭتۍ؟ ضعیف حدیث۔ اگر کانٛہہ صحیح حدیث تیُتھ آسہِ ہا، یتھ منٛز حکم آسہِ ہا، نسا یتھ شبس اندر ہٮ۪کو نہٕ عبادت کٔرِتھ کینٛہہ۔ گوٚو، صحیح حدیث ٹکرایہِ ہا کتھ؟ ضعیف حدیثس گژھِ ہا صحیح حدیث خلاف۔ تتٮ۪ن ٲس صحیح حدیث پٮ۪ٹھ عمل کرٕنۍ جٲیز، ضعیف حدیث اوس خلاف۔ مگر یتھ شبس اندر، شب کِس معاملس پٮ۪ٹھ، یتھ شبس اندر عبادت کرنس پٮ۪ٹھ حدیث چھِ، تِم چھِ کم۔ سٲری ضعیف حدیث، مگر صحیح حدیث چھُنہٕ ٹکراوان کٕہٕنۍ۔ گوٚو، لہذا چھُ ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ تہِ صحیح حدیث آسہِ فضائل اعمال کِس بابس منٛز، کٕہٕنۍ صحیح حدیث آسہِ نہٕ ٹکراوان، بلکہِ ضعیف حدیث سۭتۍ آسہِ عمل ثٲبت، امہِ ساتہٕ چھُ ضعیف حدیث پٮ۪ٹھ عمل کرُن جٲیز۔ ٹھیٖک چھا؟ اور مسلہٕ چھُ، یُس نہٕ ضعیف حدیث چھُ آسان، یہِ چھُنہٕ غلط آسان کینٛہہ۔ یہِ چھُنہٕ غلط آسان، یہِ چھُنہٕ غلط آسان کینٛہہ، بلکہِ یہِ چھُ آسان صحیح۔ یہِ چھُ آسان صحیح حدیث۔ تِکیٛازِ یہِ کینٛژھا درٛاو از زبانِ محمد رسول اللہ۔ یہِ چھُنہٕ غلط۔ یہِ چھُنہٕ غلط۔ وۄنۍ کیٛاہ چھُ فرق آسان؟ ییٚمۍ رٲویَن یہِ اوٚنمُت چھُ آسان، تٕہٕنٛدِس منٛز چھُ شک آسان۔ اَتھ چھُ روایت، متنس منٛز چھُنہٕ شک آسان۔ متن معنی گوٚو مضموٗن، مضموٗن چھُ آسان، اَتھ منٛز چھُنہٕ شک آسان۔ اگر ضعیف حدیث غلط آسہِ، بالکل ٹوٹلی چھُ غلط۔ ضعیف حدیث، مےٚ ووٚن پٔتمہِ لٹہِ تہِ کوٚر مےٚ شاید یہِ عرض کہِ امام بخاری علیہ رحمہ چھُ فرماوان، مےٚ ہسا ٲسۍ 1 لچھ صحیح حدیث یاد، مگر 2 لچھ غٲر صحیح حدیث یاد۔ اگر صحیح حدیث چھُ صحیح حدیث، تٔمۍ کوٚر 1 لچھ صحیح حدیث یاد، تھوٚوُن پنُن دٮ۪ماغ، دٮ۪ماغس منٛز تھوٚوُن فیٖڈ کٔرِتھ۔ اور اگر یہِ تھوٚوُن تہٕ اتھ منٛز اوس فلاح، اتھ منٛز اوس کامیٲبی، اتھ منٛز اوس فٲیدٕ، تِکیٛازِ صحیح حدیث کوٚرُن یاد، 1 لچھ صحیح حدیث کوٚرُن یاد۔ اتھ منٛز چھُ فٲیدٕ۔ مگر ضعیف حدیث اگر نہٕ حدیث، بقول کینٛہہ دوست، تِہنٛدِ قول مطابق۔ ضعیف حدیث چھُ حدیث۔ تیٚلہِ کیٛازِ کٔرِن 2 لچھ صحیح حدیث یاد؟ اور حدیث یاد کرُن چھُنہٕ سہل۔ 2 لچھ صحیح حدیث۔ اور اگر نہٕ ضعیف حدیث حدیث چھُ، یہِ بخاری علاوٕ کینٛہہ کتاب چھِ لیچھمٕژ امام بخاریَن، مثلاً تتھ منٛز چھُ الادب المفرد تہِ اکھ کتاب، تاریخ صغیر، تاریخ کبیر چھِ کتاب، تتھ منٛز چھِ اکثر ضعیف حدیث۔ اور سُہ کرِ ہے تِم غٲبٕے تِم حدیث، دَپہِ ہے یہِ گوٚژھ اُمتس تام واتُن۔ وۄنۍ حض نہ۔ مطلب، مےٚ نِش چھِ اکھ کتھ، مےٚ نِش چھِ کتھ واتان دۄیہِ قٕسمہٕ۔ اکھ چھُ صحیح، بیٛاکھ چھُ غلط۔ اور بہٕ چھُس پانہٕ تہِ ونان، أکِس چھُس ونان صحیح، بیٚیِس چھُس پانَے تہِ ایٚکسیپٹ کران یہِ چھُ غلط۔ مثلاً، صحیح وَتھ کرٕ بہٕ کوٗشِش لوٗکن تام واتناونٕچ، مگر غلط کرٕ بہٕ کوٗشِش لوٗکن تام واتناونٕچ۔ اور ییٚلہِ وۄنۍ آسہِ فرمان جناب محمد رسول اللہ، اتھ منٛز آسہِ صحیح تہٕ غلط۔ کُس شخص کرِ یہِ؟ کوٗشِش، کُس شخص کرِ پسند کہِ بہٕ واتناوٕ سۄ کتھ، یُس فرمان نبی صلی اللہ علیہ وسلم فرمومُت آسہِ؟ تِکیٛازِ فرموو رسول اللہ صلی اللہ علیہ وسلم، فرموو، یُس کانٛہہ شخص مےٚ پٮ۪ٹھ تِژھ کتھ گنٛڈِ، یۄس نہٕ مےٚ آسہِ فرمٲومٕژ، اور سۄ واتناوِ لُکن تام، سُہ لبہِ پنُن ٹھِکانہٕ کتہِ؟ جہنمس منٛز۔ امام بخاری کۭتیاہ ضعیف حدیث کٔرۍ یاد؟ 2 لچھ چھِ ضعیف حدیث یتھ پانے چھُ کرُن بیان۔ اگر یہِ غلط چھُ، ٹوٹلی چھُ، مطلب، خلاف یہِ بیان، یہِ چھُ نبی صٲبُن فرمان، ضعیف حدیث چھُ نبی صٲبُن فرمان، تِہنٛدِ ماننہٕ مطابق۔ تیٚلہِ کیٛاہ کوٚر امام بخاری نبی صٲبَس پٮ۪ٹھ غلط؟ بیٚیہِ صحیح 2 لچھ ضعیف حدیث۔ لہذا چھُ یہِ کتھ چھَنہٕ ہتہِ وَسٕنۍ لایق کِہیٖنۍ۔ یہِ کتھ چھَنہٕ صحیح کِہیٖنۍ کہِ ضعیف حدیث کیٛاہ چھُ ضعیف آسان، بلکہِ چھُ آسان یۄس روایت امامس نِش وٲژ، امہِ روایتہِ مطابق چھُ مےٚ باسان، یۄس سند مےٚ، ییٚمہِ سند مےٚ یہِ حدیث ووت، امہِ سند مطابق چھُ باسان ضعیف۔ یعنی سند، متنس منٛز چھُنہٕ فرق۔ ٹھیٖک چھا؟ اور یِتھے پٲٹھۍ چھُ امام ترمذی رحمۃ اللہ علیہ، یہِ چھُ کران حدیث درج ییٚتھۍ شعبانس مُتعلق، ماہِ شعبان چہِ 15ہمہِ رٲژ مُتعلق۔ فقوموا ليلها وصوموا يومها فإن الله تبارك وتعالى ينزل لغروب الشمس إلى السماء الدنيا۔ یُس تۄہہِ حدیث، یُس یتھ گۄڈٕنیُک حدیث آسہِ، مطلب یتھ پٮ۪ٹھ، یعنی یتھ پٮ۪ٹھ ثٲبت چھُ ابن ماجہ حدیث، اور یہِ چھُ امام ترمذی۔ اور ییٚمہِ سندٕ مُطابق امام ترمذی یَس یہِ حدیث واتان چھُ، امہِ سندٕ مُطابق چھُ یہِ ضعیف۔ مگر سۭتۍ چھُ فرماوان، خیال کٔرِو، ترمذی شریف، خیال کٔرِو۔ مگر یہِ حدیث چھُ، اتھ چھُ روایت کران ابو بکر صدیق۔ مگر سۄ سند چھَو نہٕ مےٚ نِش، یہِ چھُ بیٚیہِ سند، بیٚیہِ اندٕ چھُ یہِ کران بیان سیدنا ابو بکر صدیق۔ مگر یۄس تُہنٛز چھُ تَمہِ اندٕ چھُ صحیح۔ گوٚو لہذا سُہ حدیث چھُ اَکوے، الفاظ تہِ چھِ اَکوے، مگر اَکہِ اَندٕ چھُ کران بارہن صحابی روایت، مگر تَمہِ اعتبار چھُ صحیح۔ مگر ییٚمِس یُس سلسلہٕ وۄنۍ کُس کوٚر، کٔمۍ کوٚر بیان؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تَمہِ اعتبار چھُ یہِ صحیح۔ اور تمام امام چھِ اَتھ کَتھِ پٮ۪ٹھ مُتفق، یۄس سند ابو بکر صدیقن دِژ، سُہ حدیث چھُ، سۄ سند چھَنہٕ غلط، سۄ چھِ صحیح سند۔ بہرحال، یہِ اوس مسلہٕ۔ تہٕ لہذا یِم پٔزۍ پٲٹھۍ گۄنہگار آسن اور گۄناہ کٔرِتھ آسن پشیمان، شرمندٕ پننٮ۪ن گۄناہن پٮ۪ٹھ، تِم کرن نہٕ أکسٕے رٲژ عبادت۔ اور یُس یہِ فرمان چھُ کہِ اللہ تعالیٰ چھُ نٲزِل گژھان گۄڈٕنِکِس آسمانس پٮ۪ٹھ، ییٚمہِ شب چھُ گۄڈٕنِکِس آسمانس پٮ۪ٹھ نٲزِل گژھان۔ اور یہِ چھُنہٕ اَکی رٲژ اللہ تعالیٰ گژھان کینٛہہ، یہِ چھُ تمام رٲژن گژھان۔ یُس ٲخری پہر چھُ، یعنی یَتھ وَنان چھِ صبح صادق، ہر رٲژ چھُ اللہ تعالیٰ یہِ کران بیان جناب محمد عربی وسلم، ہر رٲژ چھُ اللہ تعالیٰ تہجد کِس وقتس آسان آلو کران پننٮ۪ن بندن، اے میانیو بندو، چھُوا کانٛہہ مغفرت منٛگُن، از کرٕ بہٕ معاف۔ مگر یہِ چھُ رٲژ ہٕنٛدِس ٲخری پہرس اندر، باقین دۄہن۔ مگر یُس یہِ ماہِ شعبانٕچ 15، اتھ چھُ طلوعی، اتھ چھُ غروب شمس پٮ۪ٹھے۔ یُتھُے آفتاب چھُ غروب گژھان، اتہِ پٮ۪ٹھ برابر طلوعی فجر۔ حتیٰ یطلع الفجر، طلوعی فجرس تام چھُ برابر۔ گوٚو باقٕے یِم رٲژ، تِمن رٲژن منٛز تہِ چھُ اللہ تعالیٰ پننٮ۪ن بندن کران آلو، ؤلِو مےٚ منٛگِو۔ مگر کتھ ٹایمس؟ تہجد کِس وقتس، تہجد کِس وقتس بہٕ یِمے ترٛےٚ آلو کران اللہ تعالیٰ پننٮ۪ن بندن۔ رب سُنٛد رحمت ژھاران ژھاران، ؤلِو تُہۍ مٔنٛگِو، تُہۍ مٔنٛگِو ربس رحمت، تُہۍ مٔنٛگِو ربس مغفرت، تُہۍ مٔنٛگِو ربس عفو تہٕ از کٔرِو اللہ تعالیٰ۔ مگر یُس ماہِ شعبانٕچ 15ہِم رات چھِ، اتھ چھُ فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، فرماوان یُتھُے 14 شعبان آفتاب چھُ غروب گژھان، 15ہِم شعبانُک ژٔنٛدٕر چھُ نیران، اللہ تعالیٰ چھُ کران نزول گۄڈٕنِکِس آسمانس۔ یعنی پننہِ شانہٕ، یۄس شان ربس چھےٚ، پننہِ شانہٕ مُطابق چھُ اللہ تعالیٰ نٲزِل گژھان گۄڈٕنِکِس آسمانس پٮ۪ٹھ، اور اتی چھُ اللہ تعالیٰ ناد دِوان پننٮ۪ن بندن، اے میانیو بندو، اعلان، آلو کران پننٮ۪ن بندن، اے میانیو بندو، الا من مستغفر فاغفر له، الا من مسترزق فارزقه، الا من مبتلى فعافه، الا کذا، الا کذا، حتیٰ یطلع۔ یہِ نہ چھُنہٕ رٲژ ہٕنٛدِس أکِس حصس کینٛہہ۔ یہِ نہ چھُنہٕ کُنہِ مخصوٗص ساعتس منٛز کینٛہہ۔ ہُمن باقین رٲژن چھُ مخصوٗص ساعتس، مخصوٗص گرِ، مخصوٗص وقتس، یعنی تہجد کِس وقتس یہِ معاملہٕ۔ مگر یُس یہِ 15 شعبانٕچ راتھ، لیلۃ البراءت، شب برات، یتھ چھُ اللہ تعالیٰ یہِ ناو دِوان، علی کذا، علی کذا، حتی یطلع الفجر، طلوع فجر چھُ اللہ تعالیٰ ناو دِوان۔ تُہۍ یِیِو۔ اور یہِ چھُ عبادتُک معاملہٕ۔ یتھ اندر گوٚژھ نہٕ یوٗتاہ اختلاف آسُن۔ یتھ اندر گوٚژھ نہٕ اختلاف آسُن۔ ہاں، اختلاف یتھ کتھِ پٮ۪ٹھ گوٚژھ آسُن، سۄ کتھ چھِ عیان۔ یعنی، آز برونٛہہ کینٛہہ کال اوس سٲنِس معاشرس اندر، یتھ زیادٕ پہم سانہِ کٔشیٖرِ اندر، ییٚتہِ ٲسۍ یتھ دۄہس پٮ۪ٹھ لشہِ یِوان۔ تتھ چھُنہٕ اسلامس اندر کُنہِ جایہِ اجازت۔ کٕہٕنۍ گُنجٲیش۔ صرف عبادت۔ ییٚمہِ رٲژ چھُ اللہ تعالیٰ آزاد کران پننٮ۪ن بندن درداے جہنم۔ مگر لُکھ کیٛاہ ٲسۍ کران؟ جہلن ہٕنٛز کٲم۔ سُہ اوس جہل۔ سُہ اوس علم کینٛہہ۔ لُکھ ٲسۍ نارٕچ نار۔ اللہ تعالیٰ بندن کران آزاد نارِ جہنم۔ مگر لُکھ ٲسۍ نار۔ اور کینٛژن جاین چھُ آز کِتابن اندر، کینٛژن جاین ٲسۍ امہِ دۄہ ٹاس ترٛاوان۔ یعنی تمہِ آیہِ ٲسۍ مناوان، ییٚمہِ آیہِ ہیٚنٛدٮ۪ن ہُنٛد اوس۔ مگر اَسہِ چھُ صرف یتھ راتھ اندر یا کُنہِ تہِ، کانٛہہ تہِ شب ٲسۍ تن، کانٛہہ تہِ عبادت ٲسۍ تن، حتیٰ کہ اگر أسۍ أکِس کٲنٛسہِ بُزرگانِ دیٖن سُنٛد عُرس چھِ مناوان، تتھ اندر تہِ چھُ اَسہِ یُتُے یوت کہِ أسۍ ہٮ۪کو أمِس بُزرگانِ دیٖنس سٕنٛدِس مزارس پٮ۪ٹھ گٔژھِتھ، أہنٛدِ خٲطرٕ دعایہِ مغفرت یا پننٮ۪ن أہنٛدِ وسیلہٕ۔ اتٮ۪ن ہٮ۪کو قرآن پٔرِتھ، اتٮ۪ن ہٮ۪کو عبادت۔ اور لہذا یِم تہِ اَسہِ عظیٖم دۄہ چھِ، چونکہ جہلن ہٕنٛز چھِ یہِ کٲم، أکِس عٲلمہٕ سٕنٛز چھَنہٕ یہِ کٲم، اور أکِس عٲلمہٕ سُنٛد چھُنہٕ اَتھ کٕہٕنۍ تہِ قطعاً، اَکھ عٲلم دِیہِ نہٕ قطعاً یِمن چیٖزن اجازت۔ گژھو أسۍ کُنہِ جایہِ عرس مبارکس پٮ۪ٹھ، گژھو أسۍ کُنہِ جایہِ، کُنہِ آستانس پٮ۪ٹھ، کُنہِ زیارتس پٮ۪ٹھ، تَتٮ۪ن چھُ سون قصوٗر آسان۔ یِم کورِ تہٕ لڑکہٕ نہٕ کُنہِ جایہِ موقعہٕ مِلنس، تِمن چھُ یِمنٕے زیارت ہٕنٛز جاے۔ یِمن جاین نہٕ کٕہٕنۍ، ہر جایہِ روزِ یِمن ڈر، مگر اتٮ۪ن چھُنہٕ یِمن ڈر روزان۔ اور اَسہِ بنٲے یِم گۄنہٕکۍ بنٲے اَسہِ یِمے چیٖز۔ یِمے مُقدس جایہِ بنٲے اَسہِ گۄنہٕکۍ اڈٕ۔ اور یِہوٚے مسلہٕ چھُ اَسہِ بنوومُت۔ اگر اختلاف کانٛہہ شخص کرِ، تٔمِس شخصس سۭتۍ، یُس یتھ منٛز سُہ طریٖقہٕ ژھانڈان، یُس طریٖقہٕ رسول کریم صلی اللہ علیہ وسلم طریٖقہٕ چھُ، تٔمِس سۭتۍ ہٮ۪کو۔ اور ییٚلہِ کہِ زن تواتر سان یہِ کتھ چھِ ثٲبت مختلف احادیثن منٛز، چونکہ سیدنا حضور سیدنا غوث الاعظم رضی اللہ تعالیٰ عنہ، چونکہ آج محبت والٮ۪ن ہٕنٛز چھِ کتھ، عاشقن ہٕنٛز چھِ محفل، ییٚتٮ۪ن چھُس بہٕ یژھان یہِ کتھ ضروٗر ونٕنۍ کہِ یِم تہِ احادیث وارد چھِ یتھ رٲژ متعلق، اَسہِ چھِ تِم سٲری بوٗزمٕتۍ، کینٛہہ کینٛہہ احادیث ونہٕ بہٕ تَمہِ منٛز۔ یِم تہِ احادیث یتھ شبس متعلق بیان صحابہ کرامو کٔرمٕتۍ، سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ کٔرمٕتۍ یتھ شبس متعلق احادیث بیان۔ اور عمل چھُ کوٚرمُت بیان، کیٛاہ اوس طریٖقہ مبارک جناب محمد۔ تِم سٲری احادیث چھِ شیخ عبد القادر جیلانی رضی اللہ تعالیٰ عنہ غنیۃ الطالبینس منٛز تہِ درج کٔرمٕتۍ۔ غنیۃ الطالبین یۄس تٔمۍ کِتاب چھِ پانہٕ تصنیف کٔرمٕژ، پانہٕ چھِ لیٖچھمٕژ، تَتھ منٛز چھِ تمام احادیث درج کٔرمٕتۍ۔ اور اَسہِ چھُ یَتھ پٮ۪ٹھ پنُن ایمان۔ بیٛاکھ مٲنۍ تن یا مت مٲنۍ تن۔ غوث الاعظم رضی اللہ تعالیٰ عنہ، یہِ اوس سُے حدیث اوس یہِ پننہِ کِتابہِ منٛز درج کران۔ اور فخر سان چھُ بیٚیہِ کتھ ونان، دعویٰ سان چھُ بیٚیہِ کتھ ونان۔ چونکہ یہِ چھُ روحانیتٕچ کتھ، یہِ مانن نہٕ سٲری کینٛہہ۔ یہِ مانن نہٕ سٲری، یہِ مانہِ سُے ییٚمِس روحٲنی تعلق آسہِ حضور سیدنا غوث الاعظم رضی اللہ تعالیٰ عنہ۔ تِم ٲسۍ باضٲبطہٕ، ییٚلہِ تِمن کُنہِ حدیث کِس سندس منٛز فرق ٲس باسان، تِم ٲسۍ رجوع کران از دربارِ جناب۔ تِمن ٲس امہِ سندٕچ گوٲہی ییٚلہِ امہِ دربارٕ منٛز میلہِ ہا، تیٚلہِ اوس سُہ حدیث درج کران پننِس۔ امہِ کھۄتہٕ بوٚڑ ثبوت کیٛاہ؟ اگر کُنہِ سلسلس منٛز فرق باسہِ، مگر حضور سیدنا غوث الاعظم رضی اللہ تعالیٰ عنہ، تِم ٲسۍ عرضی کران در دربار جناب محمد رسول اللہ۔ اور تِمن اوس باضٲبطہٕ بشارت، تِمن اوس اجازت میلان، یہِ حدیث چھا ضعیف کِنہٕ یہِ چھُ صحیح۔ تۄہہِ آسہِ پوٚرمُت یہِ، مطلب، مُختٔلِف جایَن حضور سیدنا غوث الاعظم، ییٚلہِ، مطلب، کینٛژھن احادیثن مُتعلِق مسلہٕ اوس کٲنٛسہِ امامس سۭتۍ گژھان، پتہٕ ٲسۍ دعویٰ کران حضور سیدنا غوث الاعظم رضی اللہ تعالیٰ عنہ کہِ مےٚ ہسا میوٗل برابر بشارت، ییٚمہِ حدیث صحیح آسنٕچ دلیل میج مےٚ از دربار۔ یہِ اوس روحانیت۔ یہِ مانہِ سُے یُس روحانیتس پٮ۪ٹھ ییٚمِس پست یقین۔ تہٕ بہرحال میانیو عزیزو، أسۍ یِمو وقتہٕ سان حظ یِمن شبن، یتھ شبس اندر، چاہے گرس منٛز کٔرۍتن کانٛہہ شب، سۄ یاد تھٲیزیو۔ چاہے کانٛہہ گرس منٛز کٔرۍتن شب، تنہٲیی منٛز کٔرۍتن، پننِس عیالس منٛز کٔرۍتن، کٕہٕنۍ گۄناہ چھُنہٕ۔ کٕہٕنۍ۔ تِکیازِ اکثر چھِ روایتہٕ میلان، اکثر چھِ روایتہٕ میلان۔ جناب محمد رسول اللہ، یِم ٲسۍ شب کران پننِس دورس۔ یہِ حق چھُ آسان، یہِ گژھِ وَنُن۔ توے چھِ سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان۔ تِم بہٕ یُتھُے نٮ۪صٕف رٲژ گٔے بیدار، مےٚ لٔبۍ نہٕ پانس نِش محمد رسول اللہ۔ ییٚلہِ عربی آسان تِم آسان۔ گوٚو سمجھ اکھ تُلزیو نہٕ کینٛہہ۔ از وَنہٕ شاید مولوی صٲب نٔو کتھ۔ یِمن تہِ چھِنہ بوٗزمٕتۍ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ کران توے بیان، مےٚ نسا لٔبۍ نہٕ رٲژ اتھ پہرس اندر پانس نِش محمد رسول اللہ۔ مختلف احادیث، اکھ حدیث چھُنہٕ روایت کوٚرمُت کینٛہہ۔ توے چھُ اَمہِ حدیثن منٛز کہِ یُتھُے بہٕ برونٛہہ برونٛہہ پٔچ، أتی وُچھُم سجدس منٛز، سجدٕ ترٲوِتھ محمد رسول اللہ۔ یُس مےٚ پٔتمِس جامعس منٛز۔ مگر بیٛاکھ روایت چھِ کہِ بہٕ یُتھُے نٮ۪بر درٛایَس، بہٕ چھُس ژھانٛڈان، کُس گٔے رسول اللہ۔ مےٚ پیٚیہِ نظر مزارِ بقیعس کُن۔ اور مزارِ بقیعس کُن ٲسۍ آسمانس کُن پنُن رویہِ مبارک کٔرِتھ جناب مزارِ بقیعس کُن۔ فرمان بہٕ گٔیَس، یُتھُے نزدیٖک ووتُس۔ اور یُتھُے مےٚ اَتہِ عبادتس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ نسا کوٚر نہٕ کٕہٕنۍ تہِ شک نبی صٲبس تہٕ با اصلاحس۔ تیُتھ کال اوس نہٕ شک خبر نبی صٲبن ما چھُ بیٚیہِ کٲنٛسہِ زوجہِ مُتعلق۔ فرماوان، مےٚ نسا کوٚر نہٕ کٕہٕنۍ تہِ اشارٕ رسول کریم صلی اللہ علیہ وسلم۔ بہٕ آیَس واپس ییٚمہِ عبادتس منٛز۔ فرماوان، ییٚلہِ بہٕ پننِس بستر نازنین واپس، تامَتھ ووت تشریف جناب محمد۔ فرمونم، اے عائشہ صدیقہ رضی اللہ عنہا، کیٛاہ ژےٚ گوٚو یا خیال؟ خبر ژےٚ سۭتۍ کیٛاہ کوٚر ظُلم خدایَن تہٕ بیٚیہِ خداے سُنٛد رسول؟ تاکہ اگر نبی صٲب بیٚیہِ کٲنٛسہِ نِش گژھِ ہے، کیٛازِ اَمہِ دۄہ ٲس وٲرۍ، اَمہِ رٲژ ٲس وٲرۍ کٔمِس نِش؟ عائشہ۔ نبی صٲبن دیُت ذہن۔ نبی صٲبن دیُت پیغام۔ دوٚپُن، عائشہ صدیقہ یُس خیال۔ خبر نبی صٲبن ؤنِو بیٚیہِ کٲنٛسہِ زوجے محترمہ سٕنٛز تشریف۔ اور أمِس چھُ نبی صٲب فرماوان، ژےٚ ما گوٚو یہِ خیال، ژےٚ سۭتۍ کوٚر ظُلم خدایَن تہٕ بیٚیہِ خداے سُنٛد رسول؟ رب سٕنٛز نہٕ کَتھٕے کَتھ۔ رب سٕنٛز ما ٲس کَتھ؟ اَتٮ۪ن اوس معاملہٕ عائشہ صدیقہ سُنٛد نبی صٲبَس درمیان۔ نبی صٲبن فرمووُس، میٲنۍ عمل، یہِ چھُ عمل کٔمِس نِش؟ بہٕ ییٚمِس رٲضۍ گژھٕ، تٔمِس گوٚو رٲضۍ محمد۔ یعنی نعوذ باللہ من ذالک، نعوذ باللہ من ذالک۔ اگر ژےٚ یہِ خیال گژھی، ژےٚ سۭتۍ ما کوٚر ظُلم رسول خداین؟ یہِ اوس نہٕ نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک، یہِ اوس نہٕ تیٚلہِ نبی صٲبنٕے یوت نعوذ باللہ من ذالک عمل کینٛہہ۔ یہِ اوس تیٚلہِ کٔمۍ سٕنٛز عمل؟ چھُ بیان فرمان محمد۔ الغرض، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژےٚ ما گوٚو یہِ خیال؟ نہ حظ، مےٚ حظ دوٚپ خبر تۄہہِ وَنیوٕ بیٚیہِ کٲنٛسہِ زوجے محترمہ۔ فرماوان فرمو رسول اللہ، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ژےٚ چھُے یہِ معلوم، آز چھُ 15 شعبان۔ أکِس رِوایتَس منٛز چھُ وُنۍ اوس جبریل شامُت۔ جبریٖلن کوٚر مےٚ، یا رسول اللہ، از چھِ 15 شعبان۔ ییٚمہِ رٲژ چھُ اللہ تعالیٰ تیٖتیٛاہن بندن کران آزاد از نارِ جہنم۔ یوٗتاہ بنی کلب کٮ۪ن جبس یوٗتاہ موٗن چھُ، جذبات چھُ، تَمہِ موٗنہٕ کھۄتہٕ زیادٕ، تَمہِ تعداد کھۄتہٕ زیادٕ لُکن چھُ کران آزاد در نارِ۔ اور یہِ روایت سیدنا حضور سیدنا غوث الاعظم رضی اللہ تعالیٰ عنہ اتھ۔ مگر سۭتۍ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ییٚتٮ۪ن اللہ تعالیٰ سٕنٛز رحمت چھِ عام، از چھُنہٕ اللہ تعالیٰ وٕچھان، بلکہِ از چھُنہٕ اللہ تعالیٰ لُکن ہٕنٛدٮ۪ن گۄناہن وٕچھان کینٛہہ، از چھُ وٕچھان کُس منٛگہِ، سُہ کرن آزاد۔ کٔمۍ کۭتیاہ بٔڑۍ گۄناہ۔ مگر الا شٮ۪ن شخصن، الا نہٕ شٮ۪ن شخصن۔ یعنی یتھ منٛز چھِ ییٖژاہ وسیع رحمت رۄب سٕنٛز، ہر ساتہٕ چھِ وسیع۔ مگر یتھ منٛز چھِ زیادَے، زیادَے گژھان رۄب سٕنٛز رحمتس دروازٕ۔ ییٚمہِ دۄہ چھُ اللہ تعالیٰ سٕنٛز رحمتس حد کھۄتہٕ زیادٕ، چھُ اللہ تعالیٰ پنٕنۍ رحمت بٲگراوان۔ یعنی رۄب چھُ اورَے کران، تُہۍ یِیِو، تُہۍ مٔنٛگِو مےٚ، بہٕ کرو عطا۔ مگر یتھ عظیٖم شبس اندر چھُنہٕ شٮ۪ن شخصن اللہ تعالیٰ مغفرت کران، شٮ۪ن شخصن ہُنٛد آلو چھُ اللہ تعالیٰ قبوٗل کران۔ تِمو منٛز چھُ اکھ سُہ یُس مٲلِس ماجہِ ہٕنٛز مغفرت۔ گوٚو شب قدر گوٚو سُے، اگر وُنیُک تام أسۍ اتھ گۄناہس منٛز آسو، اللہ تعالیٰ دِیِن نجات، از کرو أسۍ توبہٕ، دوٚپُس، خدایا، اَسہِ تٔگۍ نہٕ وُنیُک تام مول موج توٚگ نہٕ پہچانُن کینٛہہ، یا اگر کٲنٛسہِ والدین دُنیا منٛز درٛامٕتۍ۔ کیٛازِ چھُ نبی صٲب، مسلہٕ کیٛاہ چھُ؟ نبی صٲب کیٛازِ گٔے أکِس پہرس اندر کوٚت؟ مزار بقیع۔ اموات، ییٚتٮ۪ن اموات چھِ، تِمن توٚتن کیٛازِ گٔے؟ مقبرس پٮ۪ٹھ کیٛازِ گٔے؟ کیٛازِ کانٛہہ شخص آسہِ سُہ، ییٚمۍ مٲلِس ماجہِ سۭتۍ بے وفٲیی کٔر، ییٚمِس نہٕ مول موج فِکرِ آسہِ توٚرمُت، مول موج ہستی، ییٚمۍ نہٕ مٲلِس ماجہِ رٕژ خدمت کٔرمٕژ آسہِ، تٔمِس پیٚیہِ از مٲلِس ماجہِ مغفرت منٛگُن اور گژھُن پیٚیَس کوٚت؟ مقبرس۔ از نہ کٔرۍزیو نہٕ ہِچکِچٲیی نہٕ کینٛہہ، تِکیٛازِ أکِس پہرس پتہٕ چھُ مقبرس پٮ۪ٹھ گٔمٕتۍ جناب محمد پننٮ۪ن اُمتین مغفرت۔ کیٛاہ نبی صٲب ہٮ۪کہٕ ہن نہٕ مسجد منٛز؟ نبی صٲب ہٮ۪کہٕ ہن نہٕ مسجد منٛز مغفرت منٛگِتھ؟ یا مسجد منٛز واتہِ ہا؟ کیٛاہ ہُہ تٔتۍ نَسٕے یوت واتہِ ہا؟ یہِ دُعا واتہِ ہا؟ یتھ جایہِ تہِ أسۍ امواتن خٲطرٕ مغفرت دُعا کرو، اللہ تعالیٰ چھُ ہر جایہِ بوزن وول، ہر جایہِ چھُ قبوٗل۔ مگر کینٛہہ چیٖز چھِ تِم، کینٛہہ موقعہٕ چھِ تِم، ییٚمہِ ساتہٕ نہٕ اَسہِ مسجد منٛز یا گرس منٛز دُعا پزِ کرُن کینٛہہ، بلکہِ اَسہِ پزِ توٚتن۔ مثلاً تِم گٔے تِم موقعہٕ، ییٚمِس والدین تٔمِس چھُ بہتر افضل توٚتن گژھُن، ییٚتٮ۪ن مول موج دفن۔ تِکیٛازِ أکِس حدیثس اندر فرمو جناب محمد عربی صلی اللہ علیہ وسلم، فرمو، ییٚمۍ شفقتٕچ اکھ نظر ترٛٲو مٲلِس ماجہِ ہٕنٛدِس بٲیِس کُن، تہنٛدِس نامہ اعمالس منٛز چھُ اللہ تعالیٰ لیکھان، اکہِ مقبوٗل حجٕچ، اکہِ مقبوٗل حجٕچ تہٕ عمرٕچ ثواب۔ اکھ صحابی گوٚو کھڑا، دوٚپُن، یا رسول اللہ، نہ حض، ییٚمِس والدین دُنیا منٛز درٛامٕتۍ آسن، ییٚمۍ یہِ موقعہٕ گوٚو، ییٚمۍ یہِ ضایع کوٚر، ییٚمِس یہِ پتہٕے اوس نہٕ، ییٚمۍ شفقتٕچ نظر کیٛاہ؟ ییٚمۍ نہٕ زانٛہہ سیوٚد وٕچھُے وٕچھُس مٲلِس ماجہِ ہٕنٛدِس بٕتھِس کُن۔ مگر وۄنۍ حض وٕچھِ ہا یا رسول اللہ۔ مگر وۄنۍ چھُ مول موج دُنیا منٛز۔ فرمو رسول اللہ، فرمو رحمتٕکۍ پیغمبر علیہ الصلوۃ والسلام، اے صحابی، غمگیٖن، اے شخص غمگیٖن، بلکہِ یِتھ پٲٹھۍ دُنیاہس منٛز اگر ژٕ رحمتٕچ نظر ترٛاوہکھ پننِس مٲلِس ماجہِ ہٕنٛدِس بٕتھِس کُن، اور اللہ تعالیٰ لیکھی ژےٚ اکہِ مقبوٗل حج، اکہِ مقبوٗل عمرُک ثواب۔ اور اگر والدین دُنیا منٛز درٛامٕتۍ، تیٚلہِ گژھِ تِہنٛزِ قبرِ پٮ۪ٹھ تِتھے شفقتٕچ نظر تِہنٛزِ قبرِ۔ گوٚو یہِ ہیٚکہِ نہٕ مسجد منٛز مُمکِن گٔژھِتھ کینٛہہ۔ اتھ چھُ ضروٗری توٚتن گژھُن، ییٚتٮ۪ن مول موج دفن آسہِ۔ اور شب قدر قبولیت میلٕنۍ یَتھ شبس اندر۔ اور قبولیت میلہِ تٔمسٕے، شب قبول گژھِ تٔمسٕے، یُس برابر آز واضح کرِ، توبہٕ کرِ یتھ کتھِ پٮ۪ٹھ کہِ نسا، اے میانہِ ربا، وُنیُک تام اوسُس بہٕ غفلتس منٛز۔ مےٚ توٚگ نہٕ مول موج سمجھُن کِہیٖنۍ۔ مےٚ توٚگ نہٕ پہچانُن مول موج کۄس رحمت چھِ، مول موج کۄس ہستی چھِ۔ والدین کۄس رحمت چھِ۔ اے میانہِ ربا، أسۍ چھِ توبہٕ کران۔ تِکیٛازِ فرموو جناب محمد عربی۔ فرمووُکھ، یِم شخصن تہِ چھِ بخشی اللہ تعالیٰ، مگر تیٚلہِ، ییٚلہِ مکمل توبہٕ، ییٚلہِ مکمل وعدٕ آسہِ ربس سۭتۍ کرِ، آز روزِ یِمو غلطیو نِش بِلکُل دوٗر۔ آز کرِ توبہٕ یِمو غلطیو نِش۔ اللہ تعالیٰ کرِ تِتھے پٲٹھۍ أمِس شب قبوٗل، یِتھ پٲٹھۍ باقین شب قبوٗل۔ اکھ تٔمِس شخصس یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، تٔمِس تہِ بخشہِ نہٕ اللہ تعالیٰ یَتھ شبس منٛز۔ اتٮ۪ن تیٚلہِ پانہٕ ٲسۍ تِم تہِ مول موج اوس۔ ییٚتٮ۪ن اللہ تعالیٰ پننٮ۪ن بندن چھُ آلو آلو دِوان، اے میانیو بندو، تُہۍ یِیِو۔ تۄہہِ کرو بہٕ معاف۔ تۄہہِ یُس حاجت آسہِ، سُہ حاجت کرو بہٕ روا۔ مگر سۭتۍ اگر مٲلِس ماجہِ ہُنٛد نافرمان اوس، اللہ تعالیٰ بخشس نہٕ۔ یاد تھٲیزیو۔ اللہ تعالیٰ بخشس نہٕ کِہیٖنۍ۔ نمبر اکھ۔ نمبر زٕ، تٔمِس شخصس بخشہِ نہٕ اللہ تعالیٰ یُس شرابُک عٲدی آسہِ۔ یُس شرابُک عٲدی آسہِ۔ تِکیٛازِ یہِ شراب یُس چھُ، نشہٕ یُس چھُ، اتھ مُتعلق چھُ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، شراب کِس معاملس اندر چھِ 10 شخص جنت۔ شراب کِس معاملس اندر چھِ 10 شخصن لعنت گژھان نٲزِل۔ لعنتس گژھان 10 شخص گرفتار۔ اتھ منٛز چھُ یِوان شراب بناون وول، شراب کٕنن وول، ییٚمہِ سٕنٛدِ خٲطرٕ بناوان سُہ تہِ، ییٚمہِ سٕنٛدِس وننس پٮ۪ٹھ بناوان سُہ تہِ، یُس چیٚیہِ سُہ تہِ، یُس امیُک کمٲے کھیٚیہِ سُہ تہِ۔ یعنی یِمن تہِ اتھ شراب کِس معاملس سۭتۍ کُنہِ قٕسمُک کانٛہہ وابستگی آسہِ، ڈائریکٹ، تِمن 10 شخصن چھِ لعنت گژھان نٲزِل از طرف ذات ذوالجلال حضرت اللہ جل شانہ۔ اور تٔمِس شخصس چھُ اللہ تعالیٰ یتھ شبس اندر معٲفی دِوان، تیُتھ کال مسمن سوز۔ بیٚیہِ تٔمِس شخصس یُس مُشرِک، مُشرِک گوٚو نہٕ سُے، مُشرِک گوٚو نہٕ سُہ یُس کٲنٛسہِ ولی خدایس وسیلہٕ اَنہِ خداے سٕنٛدِ دربارس منٛز۔ سُہ گوٚو نہٕ مُشرِک۔ سُہ گوٚو نہٕ مُشرِک۔ مُشرِک گوٚو یُس ولی خدایس یا کٲنٛسہِ تہِ شخصس، کٲنٛسہِ تہِ اِنسانس زانہِ پانہٕ شریٖک، شریٖک، عبادت، صفت، شریٖک، شریٖک، اتھ چھِ ونان شرک۔ اور شرک گوٚو نہٕ یہِ، یُس کُنہِ زیارتس پٮ۪ٹھ گژھِ، اللہ تعالیٰ ہس کرِ دعا، دوٚپُس، خدایا، ییٚمِس صاحبِ قبرٕ سٕنٛدۍ عمل أنۍ مےٚ وسیلہٕ، أہنٛدِ پاسہٕ کر میٲنۍ حاجت روا۔ یہِ گوٚو نہٕ شرک۔ شرک گوٚو نہٕ یہِ، یُس کٲنٛسہِ صاحبِ قبرس مُخٲطِب گژھِ۔ أمِس کرِ عرض، اے صاحبِ قبر، اے شیخ سید عبدالقادر جیلانی رضی اللہ تعالیٰ عنہ، میانہِ طرفہٕ کر تہٕ دعا خدایس۔ شرک گوٚو نہٕ سُہ، یُس دعا کرِ خدایس، خدایا وسیلہٕ اوٚنمے جناب محمد رسول اللہ۔ اور شرک گوٚو نہٕ سُہ یُس عرض کرِ در دربارِ جناب محمد رسول اللہ، میانہِ محبوبہ، یُس ژےٚ ربن، یہِ ژےٚ ربن عطا چھُے کوٚرمُت، تمہِ عطا منٛز کر تہٕ مےٚ عطا۔ اس لیے أسۍ اہل سنت والجماعت، یُس أسۍ استغاثہ کران چھِ، چاہے نبی صٲبس کِنۍ کرو استغاثہ، اسہِ چھُ یہِ یقین، یہِ ایمان کہِ نبی صٲبس چھُ عطا۔ انما انا قاسم واللہ یعطی، فرموو جناب محمد عربی صلی اللہ علیہ وسلم، یعطی عطا کرن وول چھُ ذات ذوالجلال حضرت اللہ۔ مگر انما انا قاسم، بہٕ چھُس تی بٲگراوان یہِ مےٚ عطا کوٚرمُت۔ بخاری شریف کتاب العلم منٛز۔ بہٕ چھُس تی کران، تی بٲگراوان یہِ مےٚ عطا کوٚر رۄبِ کرِ۔ لہذا اَسہِ چھُ نبی سٕنٛدِ بارگاہس منٛز ہٮ۪کو أسۍ استغاثہ کٔرِتھ۔ تِکیٛازِ یہِ چھُ فرمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اکھ نابینا آو در خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ اور یہِ چھُ صحیح حدیث منٛز حدیث۔ ییٚلہِ اکھ صحابی آو، نابینا اوس، یہِ آو در خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس نابینا، چوٹھا چھُ نابینا۔ مےٚ وَن تہٕ حض، مےٚ کِتھ پٲٹھۍ یی چشمن گاش؟ نبی پاکن فرمونس، ژٕ گژھ گرٕ، ژٕ گژھ گرٕ اور اصل پٲٹھۍ کر وضو۔ امہِ پتہٕ پر نمازِ زٕ رکعت۔ ییٚلہِ نمازِ زٕ رکعت مۄکلاوکھ پٔرِتھ، امہِ پتہٕ کٔرۍزِ خدایس دعا۔ اور أتھۍ سۭتۍ آو فرماونہٕ، امہِ پتہٕ گٔژھِ مُخٲطِب، اکھ کٔرۍزٮ۪س دعا، خدایا، مےٚ اَن مےٚ وسیلہٕ محمد رسول اللہ۔ اور امہِ پتہٕ گٔژھِ التجا، یا محمد، میانہِ طرفہٕ مٔنٛگِو پننِس خدایس۔ یہِ چھُ ابن ماجہس منٛز اور ترمذی شریفس منٛز۔ میانہِ طرفہٕ مٔنٛگِو حض پننِس خدایس، مےٚ دِیہِ ہا چشمن گاش، مےٚ بخشہِ ہا ییٚمہِ مرضہٕ نِش۔ فرماوان، وُنہِ چھُ صحابی کران بیان، أسۍ چھِ وُنہِ نبی سٕنٛدِس دربارس اندر بِہِتھٕے، یہِ شخص آو گاش ہٮ۪تھ۔ یہِ شخص آو پکان پکان پنٕنۍ تھپھ کرنہٕ ورٲے۔ یہِ اوس دعا، یہِ اوس استغاثہ۔ اور دۄشوٕے طریٖقہٕ چھِ۔ بہرحال، بیٛاکھ گوٚو، أسۍ مانو نبی صٲب خدا، خدا۔ یہِ گوٚو شرک، یہِ چھُنہٕ کُنہِ تہِ صوٗرتس منٛز جٲیز۔ تہٕ بہرحال، میانیو عزیٖزو، أکِس مُشرِکس چھُنہٕ اللہ تعالیٰ یتھ شبس اندر مغفرت کران۔ یِتھے پٲٹھۍ فرمو رسول اللہ صلی اللہ علیہ وسلم، تٔمِس شخصس چھُنہٕ اللہ تعالیٰ مغفرت یتھ شبس اندر کران کِہیٖنۍ، یُس رشتہٕ ژٹن وول آسہِ۔ استغفر اللہ۔ تِم چھِ سۭتۍ۔ أسۍ چھِ آز لۄکٹٮ۪ن لۄکٹٮ۪ن مسلن پٮ۪ٹھ بٲیِس سۭتۍ رشتہٕ ژٹان۔ یُس رشتہٕ خوٗنی رشتہٕ چھُ۔ لۄکٹٮ۪ن لۄکٹٮ۪ن مسلن پٮ۪ٹھ بیٚنہِ سۭتۍ رشتہٕ ژٹان۔ لۄکٹٮ۪ن لۄکٹٮ۪ن مسلن پٮ۪ٹھ بوے تہِ گٔیے کتھا، بیٚنہِ تہِ گٔیے کتھا، نیٚچوٗ چھُ مٲلِس سۭتۍ کتھا۔ اَنٛد ہٮ۪تھ چھُ کتھا۔ اگر بعض گژھان وٕچھو، مول چھُ اَکہِ سایڈٕ آسان پَکان، نیٚچوٗ چھُ بیٚکہِ سایڈٕ۔ کتھا باتھا۔ رشتہٕ ژٹن وول یُس آسہِ، تٔمِس شخصس چھُ بخشُن یتھ شبس اندر ذاتِ ذوالجلال حضرت اللہ۔ اور بیٚیہِ فرموو رسول اللہ، فرموو، یتھ شبس اندر بخشن اللہ تعالیٰ تٔمِس یُس چُغل کھور۔ اور ییٚلہِ أسۍ وٕچھو، اَسہِ مےٚ باسان کٕہٕنۍ تہِ بچہِ نہٕ۔ کٕہٕنۍ تہِ چھُنہٕ اَسہِ منٛز سُہ یُس نہٕ چُغل، کٲنٛسہِ کانٛہہ نتہٕ کانٛہہ چُغل۔ غیبت تہٕ چُغل، یِم چھِ زٕ بٔڑۍ گۄناہ۔ باسان چھُ، یہِ چھُ لۄکُٹ گۄناہ۔ یعنی کٲنٛسہِ ہٕنٛز کتھ بیٚکِس وَنُن، یہِ چھُ باسان لۄکُٹ گۄناہ۔ مگر یہِ چھُ بوٚڑ گۄناہ۔ یعنی یُس چُغل کھور آسہِ، أمِس چھُنہٕ یتھ شبس اندر تہِ اللہ تعالیٰ بخشان، یہِ کیُتھ بوٚڑ گۄناہ چھُ۔ یعنی یِتھ پٲٹھۍ مُشرِکس چھُنہٕ بخشان، تِتھ پٲٹھۍ چھُنہٕ چُغل کھورس تہِ بخشان۔ شرک چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ إن الشرك لظلم عظيم۔ شرک چھُ بوٚڑ ظُلم۔ اور ییٚتٮ۪ن شرک بوٚڑ ظُلم چھُ، تتٮ۪ن چھُ چُغل خوری تہِ۔ اکھ گٔے غیبت۔ أکِس مُسلمان بٲیِس پتھ کنہِ تٔمۍ سٕنٛز عٲب چیٖنی کرٕنۍ۔ یہِ گٔے غیبت۔ تٔمِس پتھ کُن، تٔمۍ سٕنٛدۍ عٲب وَنٕنۍ۔ سُہ رُسوا کرُن۔ یہِ گٔے غیبت۔ بیٛاکھ گٔے چُغل خوری۔ أکۍ سٕنٛز کتھ، أکِس نِش بوزٕنۍ کتھ۔ اَمہِ پتہٕ یہِ تتھ اندازس منٛز وَنٕنۍ، تتھ پنٕنۍ ہٲر۔ اور مقصد آسہِ یہِ کہِ بہٕ ژٹن یِم زٕ ژٹکھ پانہٕ ؤنۍ، یِمن دِمہٕ نہٕ صلح کٔرِتھ کینٛہہ، یِمن ترٛاوٕ درار۔ اور اَمہِ سۭتۍ گژھِ کائناتس منٛز فتنہٕ فساد پٲدٕ۔ اَکہِ چُغلہِ سۭتۍ۔ فرموو رسول اللہ صلی اللہ علیہ وسلم، أکِس چُغل کھورس تہِ بخشُن اللہ تعالیٰ یتھ شبس۔ تہٕ بہرحال، میانیو عزیزو، شیٚن شخصس چھُنہٕ اللہ تعالیٰ یتھ۔ اور بیٚیہِ جایہِ فرموو رسول اللہ صلی اللہ علیہ وسلم فرموو، تٔمِس شخصس چھُنہٕ اللہ تعالیٰ یتھ شبس اندر کِہیٖنۍ، یُس تکبر موٗجوٗب پنُن یزار ترٛاوِ یورٕ۔ پنُن یزار یُس ترٛاوِ گۄڈٕ، مگر تکبر آسہِ۔ أمِس شخصس بخشہِ اللہ تعالیٰ یتھ شبس اندر۔ یعنی مقصد چھُ تکبر۔ یہِ چھُنہٕ وۄنۍ یزار بۄن ترٛاوُن۔ اگر کانٛہہ شخص عمامہٕ دی امہِ موٗجوٗب کہِ لُکن ہاوِ بہٕ چھُس عمامہٕ دی، تکبر آسہِ، أمِس تہِ بخشہِ نہٕ اللہ تعالیٰ۔ اگر کانٛہہ شخص نماز پرِ، تکبر آسہِ، أمِس شخصس تہِ۔ تِکیٛازِ یزار بۄن تھاونہٕ سۭتۍ، ہیوٚر تھاونہٕ سۭتۍ چھَنہٕ فرق پٮ۪وان نمازس منٛز۔ مگر فرق ییٚمہِ سۭتۍ پٮ۪وان چھُ، سُہ گوٚو تکبر۔ یس تہِ کانٛہہ عمل لُکن ہاونہٕ خٲطرٕ، پنُن بجر لُکن منٛز کھٹنہٕ خٲطرٕ کرنہٕ یی، تتھ چھِ ونان تکبر۔ اور یہِ تکبر چھُ تیوٗت بوٚڑ گۄناہ، ییٚمۍ تکبرن شیطان وول آسمانس پٮ۪ٹھ۔ یہِ تکبر چھُ تیُتھُے تکبر، ییٚمۍ تکبرن شیطان، یُس معلم الملائکہ اوس، یہِ کوٚرُن ذلیل تہٕ خوار۔ یہِ تھوٚوُن نہٕ تھوٚد وۄتھُن لایق قیامت کِس دۄہس۔ ییٚمِس پٮ۪ٹھ سٲری چھِ وٕنکیٚن لعنت سوزان۔ اعوذ باللہ من الشیطان الرجیم۔ خدایا، اَسہِ بچاو أمِس شیطان سٕنٛدِ شرٕ نِش۔ اَسہِ بچاو أمِس چالہٕ نِش۔ ہے، یہِ تے عٲلِم، یہِ تے وعظ۔ أمۍ نے چھَنہٕ آسمانَن منٛز کانٛہہ جایی ترٛٲومٕژ یَلہٕ، تٔمۍ أمِس سجدٕ کوٚرمُت چھُ۔ سُہ عبادت کران، مگر تکبر تھوٚوُن کینٛہہ۔ تکبرن واتنوو اتھ حالتس۔ اور یِہوٚے تکبر یُتھ کال اکھ انسان ترٛایہِ، اکھ مسلمان ترٛایہِ، یُتھ کال اگر یہِ راتس شب بیدار روزِ، دۄہس روزِ روزدار، أمۍ سُنٛد نہ روزٕ قبوٗل، نہ شب۔ تہٕ لہذا میانیو عزیزو، ییٚتٮ۪ن أسۍ یہِ فرماوان رسول اللہ صلی اللہ علیہ وسلم، یتھ شبس اندر چھُ اللہ تعالیٰ پنٕنۍ رحمت، وسیع رحمت تۄہہِ کُن متوجہ۔ تۄہہِ چھُو اعلان کران میانیو بندو، تُہۍ یِیِو میٲنِس دربارس اندر۔ اور وۄنۍ چھُ تۄہہِ توبہٕ منٛگُن، وۄنۍ چھُ تۄہہِ عرضی کرٕنۍ۔ مگر امہِ برونٛہہ کہِ تُہۍ مٔنٛگِو خۄدایَس، امہِ برونٛہہ کہِ تُہۍ کٔرِو التجا خۄدایَس، تُہۍ گٔژھِو رحمتس امیدوار۔ مگر امہِ برونٛہہ تُہۍ کٔرِو پنُن وجوٗد تہِ پاک، پنُن دِل تہِ پاک، پنُن ظٲہِر تہِ پاک، پنُن باطن۔ یِتھ پٲٹھۍ اگر شبس اندر تُہۍ یِیِو، تُہۍ کٔرِو غسل، تُہۍ لٲگِو نٔے پلو، تُہۍ کٔرِو پنُن ظٲہری جسم پاک۔ مگر یِتھے پٲٹھۍ چھُ تۄہہِ گۄڈٕ پنُن اندروٗن تہِ پاک کرُن۔ تِکیازِ یوٗت کال اندروٗن پاک کرِ، تیوٗت کال ظٲہری پانس، نیٚبری پانس زیٖنت دِنۍ، سُہ چھُنہٕ معنی تھاوان۔ اور ییٚتٮ۪ن توبہٕ کرُن، توبہٕ چھُ اَسہِ کرُن، منٛگو، یعنی توبہٕ کرُن گوٚو منٛگو پننِس خۄدایَس عفو، معٲفی منٛگو پننٮ۪ن گۄناہن۔ مگر معٲفی منٛگنُے یوت چھُنہٕ مسلہٕ کینٛہہ، تِکیازِ اللہ تعالیٰ کرِ اَسہِ تَتھ معاف، یہِ اَسہِ حقوق اللہن آسہِ۔ مگر اگر حقوق العباد آسہِ، یوٗت کال نہٕ أسۍ تِم چیٖز گۄڈٕ، تِمن غلطین، تِمنٕے لُکن معٲفی منٛگو، یِمن سۭتۍ سۄ غلطی گٔمٕژ۔ مثلاً ییٚتٮ۪ن رِشتہٕ دٲری ہُنٛد معاملہٕ، یِم رِشتہٕ ژٔٹمٕتۍ آسن، یوٗت کال نہٕ گۄڈٕ أسۍ، یُتھُے أسۍ ماہِ شعبانُک شب یِنہٕ وول، مگر اَمہِ برونٛہہ گوٚژھ تِمن رِشتہٕ دارن خبر اَسہِ دِنۍ۔ تِمن رِشتہٕ دارن نِش گژھُن، اَسہِ توٚگ نہٕ تۄہہِ سۭتۍ سُہ سلوٗک کرُن، یُس سلوٗک اَسہِ بیان کوٚر قرآن تہٕ بیٚیہِ رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ توٚگ نہٕ سُہ سلوٗک تۄہہِ سۭتۍ کرُن کینٛہہ۔ پننٮ۪ن ہمساین، پننِس مٲلِس ماجہِ منٛگو معٲفی تتھ بے ادبی، یۄس بے ادبی أکۍ اولادن پننِس مٲلِس ماجہِ سۭتۍ کٔرمٕژ آسہِ۔ تیُتھ کال اگر أسۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر پنُن سر تہِ گٔکھراوو، سجدن کرو دۄن منٛز، تیُتھ کال چھُ اللہ تعالیٰ معاف تِمن گۄناہن کران۔ تہٕ لہذا میانیو عزیزو، گُزٲرِش چھےٚ مےٚ تُہٕنٛدِس خدمتس اندر، أسۍ آے اَتھ شب کرنہٕ خٲطرٕ۔ اور یہِ شب کٔرِو تُہۍ انشاءاللہ برابر رٲتۍ راتس۔ کیٛازِ یہِ چھُنہٕ، بہٕ اوسُس وٕنکیٚنس وۄنۍ روٗدُس، شب چھُ تنہا۔ شب ہیٚکِو تُہۍ ہیٚکِو رٲتۍ راتس نماز پٔرِتھ، ذِکر و اذکار کٔرِتھ۔ اور وعظ پرُن تہِ چھُنہٕ شبس اندر ضروٗری۔ وۄنۍ کیٛازِ أمِس یِم چیٖز؟ کیٛازِ کتھ ٲس بس ییٚتھۍ پٮ۪ٹھ کران؟ وۄنۍ کیٛازِ چھِ أسۍ وٕنکیٚن اجتمٲعی صوٗرتس اندر یہِ شب کران؟ تِکیٛازِ اتھ چھُ مقصد کہِ سٲری چھِ زانن وٲلۍ۔ تیٚلہِ گژھِ لُکن منٛز غفلت۔ یِتھ پٲٹھۍ نا، ییٚمہِ ساتہٕ تراویح ہُنٛد مسلہٕ چھُ، تراویح ہُنٛد مسلہٕ چھُ، اتھ تہِ ٲس نہٕ جماعت، اتھ ما ٲس جماعت؟ مگر جماعت کٔمۍ کٔر؟ سیدنا فاروق اعظم رضی اللہ عنہ۔ اور اتھ اَتھ تہِ چھُ مسلہٕ۔ فرمان جماعت شروع کرنہٕ برونٛہہ چھُ اَکہِ دۄہ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ یِم آیہِ مسجد نبی یَس اندر۔ اَتہِ وُچھُکھ لُکھ الگ الگ۔ أڑۍ کُن، أڑۍ صفن منٛز، أڑۍ ہُتہِ، أڑۍ ییٚتہِ، یِم وُچھُکھ الگ الگ۔ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ صاف۔ تِکیٛازِ تِمن ٲس فراست، أکِس مومنس چھِ فراست آسان۔ اور ییٚتٮ۪ن وۄنۍ سیدنا فاروق اعظم رضی اللہ عنہ، ییٚمِس مُتعلق فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو، چونکہ اَسہِ پتہٕ یی نہٕ کٕہٕنۍ تہِ نبی۔ نبی صٲبن فرمو، مےٚ پتہٕ یی نہٕ کٕہٕنۍ تہِ نبی، انا خاتم النبی۔ اَسہِ پتہٕ چھُنہٕ کٕہٕنۍ تہِ نبی، مگر اگر وۄنۍ آسہِ، تیٚلہِ آسہِ سیدنا فاروق۔ أمِس منٛز گژھِ یِژھٕے نظر آسٕنۍ۔ نبی صٲبن فرمایہِ ہُتہِ، أمِس آسہِ تِژھ نظر۔ اور یۄس نظر أمِس نبی صٲبن وٕچھ، أمِس منٛز کۄس فراست، أمِس منٛز کۄس نظر، تَمے نظرِ سۭتۍ وٕچھ۔ تۄہہِ آسہِ رِوایتن منٛز کوٚرمُت۔ أمۍ فرموو پننٮ۪ن یِمن اَمہِ ساتہٕ سۭتۍ ٲسۍ، فرموونکھ، مےٚ چھُ باسان، اَتھ وقت واتہِ لُکھ کرن، لُکھ پرن نہٕ نٮ۪ماز، لُکھ مٔشراوَن۔ رِوایت چھےٚ، لُکھ مٔشراوَن۔ اَکھ وقت واتہِ، لُکن روزِ نہٕ نٮ۪ماز، لُکھ پرنٕے نہٕ۔ لہذا کرو أسۍ جماعت۔ ییٚلہِ جماعت روزِ، لُکھ کرن نہٕ غفلت۔ گوٚو یِہوٚے مسلہٕ پیوٚو یِمن تہِ، یِمن شبن پٮ۪ٹھ، چاہے شبِ قدر ٲسۍ، چاہے برات ٲسۍ یا باقٕے کامہِ ٲسۍ۔ اَسہِ پیوٚو تَوے اَمہِ دۄہ اجتماع سُنٛد۔ لُکھ یِن کُنہِ نتہٕ کُنہِ بہانہٕ یِن مسجدِ اندر، ییٚتٮ۪ن منٛگن پننِس خدایس معاف تعالیٰ۔ گوٚو یہِ کوٚر اَسہِ برابر یہِ مسلہٕ کَمہِ منٛز؟ سیدنا فاروق اعظم رضی اللہ عنہ۔ نتہٕ اوس صحابہ کٕہٕنۍ تہِ حدیث وٕچھِو نہٕ تُہۍ سُہ، ییٚتٮ۪ن نبی صٲب شبس کھٔتۍ ممبرِ نازس پٮ۪ٹھ، اَمہِ پتہٕ پوٚرُکھ لُکن وعظ۔ تبلیغ کوٚرُکھ صرف جمعہ کِس موقعس۔ یا بیٚیہِ ٲس اَمہِ برونٛہہ کینٛہہ اجتماع آسان دۄہس، مگر راتس منٛز یہِ اجتماع کرُن، اَمہِ آیہِ شبس پٮ۪ٹھ وعظ پرُن، نعت خوانی کرُن، مناقبت پرُن، یہِ چھُنہٕ ثٲبت اَسہِ از دورِ پاکِ جناب محمد رسول اللہ۔ اور یہِ کیٛازِ پیوٚو ضروٗرت؟ کیٛازِ عوام چھُ غفلت۔ عوام چھُ غفلت۔ اور ییٚلہِ اکھ اِنسان شب لایہِ کرُن، اور ییٚلہِ اجتماع، اَمہِ سۭتۍ چھِ بچہِ شوقہٕ سان، مستورات تہِ پننٮ۪ن گرن منٛز روزان شوقہٕ سان۔ اور اَمہِ سۭتۍ چھُ اکھ ماحول اکھ پٲدٕ گژھان۔ اور بیٚیہِ چھُ یہِ ذٔریعہٕ، اَمہِ سۭتۍ تہِ چھُ لُکن تامَتھ علمٕچ کتھ واتان۔ اگر لُکن منٛز، اگر عوامس کُنہِ چیٖزٕچ پرگی آسہِ، کانٛہہ لاعلمی آسہِ، اور کوٗشِش چھِ اَتھ پٮ۪ٹھ کران کہِ لُکن تام واتناوُن خٲرٕچ کَرُن۔ اور بیٚیہِ چھُ اَتھ سۭتۍ سۭتۍ توبہٕ استغفار گژھان اجتماعی صورتس اندر، تِکیٛازِ اجتماعی دُعا چھُ۔ ٹھیٖک چھا؟ تہٕ نتہٕ اگر وٕچھو أسۍ، اور اگر وٕنکیٚنس أسۍ الگ الگ شب کرو، أمِس چھُنہٕ کٕہٕنۍ وَنان۔ پننِس عیالس اندر شب کرِ، پننہِ خاندارنہِ اندر، پننٮ۪ن بچن اندر، پننٮ۪ن کورٮ۪ن اندر، پننٮ۪ن لڑکن اندر، برونٛہہ کُن اتٮ۪ن کرن شب پننِس گرس اندر۔ بہتریٖن۔ کٕہٕنۍ تہِ وَنان۔ اور بلکہ زیادٕ، زیادٕ۔ مگر گژھِ سُہ ماحول سانٮ۪ن گرن منٛز آسُن۔ سُہ ما چھُے؟ سُہ ماحول ما چھُے؟ توے چھُ علماء کرامو اتھ پٮ۪ٹھ محنت کٔرمٕژ اور علماء کرامو دِژ اتھ پٮ۪ٹھ راے، مفتیانِ عظامو دِژ اتھ پٮ۪ٹھ راے کہِ نہ، بہتر چھُ یی کہِ أسۍ جمع یِمن عظیٖم مسجدن پٮ۪ٹھ گژھو، مسجد منٛزٕے جمع۔ یا کُنہِ خاص جایہِ گژھو جمع، ییٚتٮ۪ن أسۍ سٲری بُلاوو، سٲری اَنو، اَتٮ۪ن کرو اجتماعی صوٗرتس منٛز کرو پننِس خۄداے سُنٛد یاد۔ یعنی یِم چھِ تِم بدعت، یہِ تہِ چھُ بدعت۔ بدعت۔ یعنی بدعت گٔے سۄ کٲم یۄس نہٕ نبی سُنٛد دورس منٛز ٲس۔ یعنی شبس چھُ اَمہِ آیہِ اجتماع گژھان۔ مگر یہِ چھُ سُہ بدعت، مےٚ ؤنۍ تو اَسہِ خۄدا۔ اگر أسۍ اجتماع وٕنکیٚن سۄمبرو، ممکن چھُ اگر اجتماع سۄمبراوو نہٕ أسۍ کینٛہہ، سٲری شۄنٛگن، کٕہٕنۍ یی نہٕ۔ مگر یُس اجتماع کوٚر، اَمہِ سۭتۍ ووتا دیٖنس فٲیدٕ کِنہٕ ووت نہٕ فٲیدٕ؟ اَمہِ سۭتۍ چھا نۄقصان دیٖنس؟ گوٚو یہِ چھُ بدعت حسنہ۔ اور یۄس کانٛہہ نٔو کٲم، یۄس نہٕ نبی صلی اللہ علیہ وسلم دورس منٛز ٲس کینٛہہ، اور اگر از تَمہِ سۭتۍ آسہِ دیٖنس واتان نۄقصان، زَکھ، سۄ کٲم چھِ گُمرٲہی۔ سۄ کٲم چھَنہٕ جٲیز، سۄ چھِ گُمرٲہی۔ اور وۄنۍ کٔرِو تُہۍ پانے فٲصلہٕ، اجتماع سۄمبراوُن چھا گُمرٲہی کِنہٕ اجتماعس منٛز دوٗر روزُن اور اَمہِ پتہٕ غفلت ورتاوُن؟ نیکی نِش دوٗر تھاوُن۔ کِنہٕ یہِ چھُ گُمرٲہی؟ توے چھُ دورس سۭتۍ چھُ پٮ۪وان، دورس سۭتۍ چھُ ہر اکھ دور چھُ بدلان، اتھ سۭتۍ چھُ سٲرسٕے چینج۔